ٹھُلہٕ ژامَن تہٕ نوٚو ہاکھ اوس بَڑٕ سپیشَل بَنیومُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حفظ امانَس منٛز۔ پنٛنہِ آنٛگن وارِ ہُنٛد تازٕ تازٕ ہاکھ، نہ چھُ اَتھ کانٛہہ پیسٹِسایڈ آسان، نہ چھِ اَتھ کھادٕے آسان۔ یہِ چھُ بَڑٕ سپیشَل تہٕ مَزٕدار بَنان۔ بہٕ درٛایَس پنٛنہِ آنٛگن وارِ منٛز تہٕ اَتہِ اوٚن مےٚ یہِ تازٕ تازٕ ہاکھ ہن۔ أتھی ژٔٹمَس موٗلہٕ ہن تہٕ أتھی تُلُم ژٲرِتھ تہِ۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو یہِ تازٕ تازٕ ہاکھ چھُ تیوٗتاہ میوٗٹھ گژھان یَتھ چیٖزَس سۭتۍ رَنُن، تَتھ چیٖزَس سۭتۍ۔ چوٗنٛکہِ واریاہ کَم لُکھ چھِ ہاکھ کھیوٚن پَسنٛد کَران، مگر ہاکھ چھُ سُہ سبزی یُس زَن دۄہَے سٲنِس سِنِس منٛز گژھِ شٲمِل آسٕنۍ، تِکیٛازِ یہِ چھُ سانہِ صحتہٕ باپتھ کٲفی مُفیٖد، خاص کر تِمَن بٮ۪مارَن خٲطرٕ یِمَن قبضی چھِ آسان، تِم گژھن روزانہ ہاکہٕ رَس کھیٚنۍ۔ یہِ ہاکہٕ ہن چھَلَن بہٕ دۄیہِ ژورِ گرٛایہِ۔ توتہِ چھِ پنٛنہِ وارِ ہُنٛد ہاکھ آسان صافٕے۔ تہٕ وۄنۍ گوٚو، ہاکھ چھُ آسان ضروٗری چھَلُن، اَتھ چھِ میٚژ ویٚژ آسان روٗدٕ سۭتۍ کھٔژمٕژ۔ بیٚیہِ چھِ وٕڑوٕنۍ جاناوار آسان پَکان پیٚٹھۍ تہٕ یا اَتھ منٛز تہِ چھِ وَسان۔ تہٕ کیٛاہ تہِ ٲسۍتَن، اگر وۄنۍ آسہِ گرٛیٖن ہاوسَس منٛز تہِ، پھر بھی چھُ آسان ہاکھ ٹھیٖک پٲٹھۍ ژارُن تہِ، تِکیٛازِ بومسِنۍ ما آسہِ، کیوٚم کرٛیٖل ما آسہِ۔ تہٕ بیٚیہِ چھُ آسان چھَلُن تہِ دۄیہِ ژورِ گرٛایہِ کھُلہٕ آبَس منٛز۔ ہاکہٕ ہن تھٲو مےٚ چھٔلِتھ چھٔکِتھ ٹوٗکرِ منٛز تہٕ یَپٲرۍ کِنۍ أنۍ مےٚ یِم ٹھوٗل تہٕ یِمَن چھِ بَناوٕنۍ ٹھُلہٕ ژامَن۔ أزِچ ٹھُلہٕ ژامَن چھِ ہنا ڈِفرَنٛٹ ییٚمِچ ریسِپی تِمو ٹھُلہٕ ژامنو نِش، یِم مےٚ اَمہِ برٛونٛہہ چھِ چَنلہِ پٮ۪ٹھ اَپلوڈ کَرِمَژٕ۔ مُختٔلِف ٹھُلہٕ ژامَن چھِ مےٚ ہنا مُختٔلِف طریٖقہٕ بَنٲومٕژ۔ بَناونُک طریٖقہٕ چھُ اَکُے، وۄنۍ گوٚو اِنگرٛیٖڈِیَنٛٹ چھِ مےٚ کٔرۍمٕتۍ یِمَن منٛز ڈِفرَنٛٹ اِستعمال۔ ٹھُلہٕ ژامَن ہٮ۪کو أسۍ کم سے کم شیٚنٕے ٹھوٗلَن تہِ بَنٲیِتھ۔ وۄنۍ گوٚو ٹھُلہٕ درجن یا 10 ٹھوٗل، 15 ٹھوٗل، 20 ٹھوٗل، ییٖتہَن تُہۍ یژھِو بَناوٕنۍ، تیٖتہَن ہیٚکہِ بٔنِتھ۔ یَپٲرۍ کِنۍ اوٚن مےٚ یہِ میگی مصالہٕ پاکٮ۪ٹ، یہِ تہِ ترٛوو مےٚ اَتھ منٛز، بیٚیہِ ترٛوومَس زیٖرٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛوومَس لیٚدرِ رَژھِ ہنا اَکھ۔ یِمو چیٖزو علاوٕ ہٮ۪کوس نوٗن رَژھِ ہنا اَکھ تہِ ترٛٲوِتھ۔ وۄنۍ گوٚو، اگر یِم سٲری چیٖز کَرو سِکِپ، صرف بَناوو خٲلِص ٹھوٗلَن أسۍ ٹھُلہٕ ژامَن، تِتھ کٔنۍ تہِ چھِ ٹھُلہٕ ژامَن ٹھیٖک بَنان۔ وۄنۍ گوٚو، مُختٔلِف ویٖڈیووَن منٛز یِم مےٚ تۄہہِ سۭتۍ مُختٔلِف ٹھُلہٕ ژامنہٕ چھِ کَرِمَژٕ شِیر، تہٕ تِمَن منٛز چھِ مےٚ مُختٔلِف اِنگرٛیٖڈِیَنٛٹ ترٛٲومٕتۍ۔ اَمہِ سۭتۍ چھُ فٕلیوَر، ٹیسٹ ہنا یِوان ژامنہِ منٛز، تہٕ سُہ چھُ اِنسانَس گژھان خۄش۔ یِم ٹھوٗل کٔرۍ مےٚ پوٗرٕ پٲٹھۍ وِسِک تہٕ اَمہِ پَتہٕ ترٛاووکھ یَتھ لنٛچ ڈَبَس منٛز۔ اَتھ چھُ مےٚ تَلہٕ ترٛوومُت کاکَذ ورق تہٕ بیٚیہِ چھُمَس تِلہٕ قطرٕ ہن تہِ مٔژھمٕژ اَتھ کاکَذ ورقَس۔ تہٕ یَپٲرۍ کِنۍ چھِ یہِ بیکِنٛگ تٲو، یہِ چھَس بہٕ صرف بیکِنٛگ خٲطرٕ اِستعمال کَران۔ اَتھ منٛز لوٚگ مےٚ آب ہن، تہٕ آب چھُ مےٚ ہنا زیادَے لوٚگمُت، اَمہِ کھۄتہٕ کَمٕے تہِ چَلہِ ہا اگر کَمٕے پَہَن تہِ لاگہوس۔ تہٕ وۄنۍ تھاوو اَتھ ٹھُلہٕ ژامنہِ ٹھانٛڈ دِتھ، تہٕ اَمہِ پَتہٕ دِمو اَتھ تایہِ تہِ ٹھانٛڈ۔ تہٕ یہِ تھاوو گۄڈٕنٮ۪تھ ہاے فٕلیم پٮ۪ٹھ 1-2 مِنٹَن، تہٕ تَمہِ پَتہٕ تھاوون یہِ میٖڈیَم ٹُو لو فٕلیم پٮ۪ٹھ۔ بِلکُل آرام سان چھِ یہِ تیار یِوان۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ ژامَن کِژھ سٕپیشَل بَنے یہِ۔ وۄنۍ دِمو شرٛاکہِ سۭتۍ ہنا زیٖر، تہٕ یہِ چھِنہٕ زیادٕ بنٛد آسان کینٛہہ، یہِ چھِ بِلکُل آرام سان یَلہٕ گژھان۔ وٕچھتو تُہۍ، تٔژٕے تٔژٕے کٔڑ مےٚ اَمہِ لنٛچ ڈَبہٕ منٛز یہِ ژامَن۔ وۄنۍ تُلو أسۍ یہِ کاکَذ ورق تھوٚد تہٕ اَتھ بَناوو پیٖس۔ کینٛہہ لُکھ چھِ وَنان زِ یِمَن ٹھوٗلَن چھِنہٕ ٹھُلہٕ ژامَن اَصٕل بَنان کینٛہہ، تہٕ سُہ چھُ بَنان بَطَخ ٹھوٗلَن یا ٲنٛز ٹھوٗلَن۔ وۄنۍ گوٚو، بہٕ چھَس بَناوان ہمیشہِ یہِ کۄکرِ ٹھوٗلنٕے یہِ ژامَن۔ تہٕ البتہ اگر ٲنٛز ٹھوٗل، بَطَخ ٹھوٗل آسَن، تِمَن تہِ بَنہِ سٕپیشَل ژامَن۔ وٕچھتو تُہۍ، یِم بَنٲے مےٚ صرف ٹھوٗلنٕے یٲژ یہِ ٹھُلہٕ ژامَن، تہٕ یہِ کِژھ سٕپیشَل بَنے۔ أکِس ویٖڈیوَس منٛز چھُ مےٚ ٹھوٗلَن سۭتۍ تھوڑا سا توٚملہٕ اوٹ کوٚرمُت ایڈ۔ سُہ ژامَن تہِ چھِ بَڑٕ سٕپیشَل بَنان۔ اگر اَتھ توٚملہٕ اوٹ ایڈ کَرہو، یہِ بَنہِ ہنا اَمہِ کھۄتہٕ زیادٕ۔ کُنہِ وقتہٕ اگر پانٛژھ شےٚ ٹھوٗل ایویلیبٕل آسَن، أسۍ ہٮ۪کو اَتھ ٲٹِس 2 چمچہٕ تہِ ایڈ کٔرِتھ تہٕ اَتھ بَنہِ سٮ۪ٹھاہ ژامنہِ ہن۔ وۄنۍ ؤنِو تُہۍ، کُس حظ اوٹ ہٮ۪کوس ایڈ کٔرِتھ؟ سُہ گژھِ آسُن توٚملہٕ اوٹ، کٲشرِ توٚملُک اوٹ، تہٕ سُہ چھِ اَتھ منٛز ہٮ۪کان ایڈ کٔرِتھ 2-3 چمچہٕ، زیادٕ نہٕ کینٛہہ۔ چوٗنٛکہِ مےٚ بَنٲے یَتھ بٔڑی بٔڑی پیٖس، موٚٹی موٚٹی، تہٕ أسۍ ہٮ۪کو یَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖس بَنٲیِتھ تہِ پَتہٕ رُوانٛگنَن سۭتۍ یا ہاکَس سۭتۍ ترٛٲوِتھ۔ چوٗنٛکہِ اَسہِ چھُ عادت، اَسہِ گژھِ ژامنہِ پھوٚل آسُن بوٚڑُے بوٚڑُے، تہٕ تَمہِ کِنۍ کٔرۍ مےٚ اَتھ یِم بٔڑی بٔڑی پیٖس۔ وٕچھتو تُہۍ، ژامَن کِژھ سٕپیشَل بَنے، ماشاء اللہ، ماشاء اللہ، بیٚیہِ کۭژاہ سافٹ بَنے۔ تۄہہِ منٛز ییٚمِس تہِ ٹھُلہٕ ژامَن آسہِ بَناوٕنۍ، سُہ ہیٚکہِ میٛانہِ چَنلہِ پٮ۪ٹھ مٔزیٖد تہِ یِم ٹھُلہٕ ژامنہِ ہٕنٛز ریسِپی چھِ، مےٚ کَتھ منٛز کیٛاہ چھُ کوٚرمُت اِستعمال، تہٕ یَتھ منٛز مےٚ توٚملہٕ اوٹ چھُ کوٚرمُت اِستعمال، تَتھ ویٖڈیوَس منٛز کیٛاہ چھُ مےٚ تَتھ ٹھُلہٕ ژامنہِ منٛز مٔزیٖد اِستعمال کوٚرمُت۔ مُختٔلِف اِنگرٛیٖڈِیَنٹ، ڈِفرَنٹ ژامنہٕ چھِ مےٚ ڈِفرَنٹ طریٖقہٕ بَنٲومٕژ۔ یِمو نہٕ وٕنیُک تام زٕہٕنۍ تہِ آسہِ ٹھوٗل ژامَن بَنٲومٕژ تہٕ تِم آسَن یَژھان بَناوُن، تِم گژھن ضروٗری تِم ویٖڈیو تہِ وٕچھنہِ ٹھوٗل ژامنہِ ہٕنٛزٕ، یِم مےٚ یَتھ چَنلہِ پٮ۪ٹھ چھِ اَپلوڈ تھایمَژٕ کٔرِتھ۔ تِکیٛازِ تیٚلے تَگیو تۄہہِ بالکل اَصٕل پٲٹھۍ ژامَن بَناوٕنۍ۔ یَپٲرۍ کِنۍ کٔر مےٚ یہِ ژامَن فرٛاے، اَتھ دیُت مےٚ اَکہِ طرفہٕ بیٚکہِ طرفہٕ پھیُر تہٕ وٕچھتو تُہۍ ژامَن کِژھ سٕپیشَل آیہِ دۄنوٕیو سایڈو تَلنہٕ۔ یہِ ٹھوٗل ژامَن بَناوٕنۍ چھَنہٕ کانٛہہ تہِ نٔو اِنوٮ۪نشَن، بلکہِ یہِ چھِ ٲسمٕتۍ رٮ۪وٲیتی طور پَتہٕ وَتہٕ ڈِسٹرٛک بارہمولاہَس منٛز تہٕ بیٚیہِ کٔشیٖرِ ہِنٛدٮ۪ن کینٛہَن علاقَن منٛز بَناوان۔ وۄنۍ پھِرو یہِ ژامنہِ ہَن، یہِ تیٖلہٕ ہَن ہٮ۪تھ پرٛٮ۪شَر کُکرَس منٛز تہٕ أتھی ترٛاوو اَتھ سٲری مصالہٕ، یعنی کہِ نوٗن، مرژٕوانٛگُن، لیٚدٕر، بٲدیان، گرم مصالہٕ رَژھِ ہنا یا پٔنیٖر مصالہٕ رَژھِ ہنا، ہوٚچھ میتھِ رَژھِ ہنا، اَمہِ سۭتۍ چھُ ہاکَس گژھان بَڑٕ سٕپیشَل مَزٕ۔ بیٚیہِ ترٛوو مےٚ یَتھ وَرِ رَژھِ ہنا اَکھ تہٕ اَمہِ پَتہٕ دِموس کھَلَن کھَلَن بالکل اَصٕل پٲٹھۍ۔ کَروکھ یِم مصالہٕ تہِ فرٛاے۔ مصالہٕ تہِ یُتھُے اَتھ ژامنہِ سۭتۍ فرٛاے گٔے، اَمہِ پَتہٕ ترٛاووس رَس ہن حسبِ ضروٗرت۔ ہاکہٕ یا ٹماٹر علاوٕ ہٮ۪کو أسۍ یہِ ژامَن گَنٛڈَن سۭتۍ تہِ رٔنِتھ، یعنی کہِ گَنٛڈٕ تہٕ ژامَن، یِتھ کٔنۍ زَن أسۍ دۄدٕچ ژامَن چھِ رَنان۔ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ اَتھ ڈَکنہٕ، رَس ہن ترٛاونہٕ پَتہٕ اَتھ ییٚلہِ گرٛٮ۪کھ کھٔژ تہٕ اَتھ تُل مےٚ یہِ ڈَکنہٕ تھوٚد۔ اَتھ رَسَس منٛز اوس مےٚ بیٚیہِ فرٛایڈ گَنٛڈٕکۍ زٕ ترٛےٚ چَمچہٕ تہِ ایڈ کٔرمٕتۍ تہٕ گرٛٮ۪کہِ پٮ۪ٹھ ترٛوو مےٚ اَتھ یہِ ہاکھ۔ اَتھ ہاکَس دِمو گۄڈٕ ژٮ۪لہٕ ہن بۄن کُن، بۄن کُن۔ وٕنہِ کَڑٕ نہٕ بہٕ اَتھ ڈَکنہٕ بنٛد کینٛہہ پرٛٮ۪شَر کُکرُک۔ اَتھ تھاوٕ بہٕ یِہوٚے ٹھان بیٚیہِ، ییٖتِس کالَس اَتھ گرٛٮ۪کھ کھَسہِ، یہِ ہاکھ وَسہِ بۄن کُن، تِکیٛازِ کُنہِ ساتہٕ چھِ ہٮ۪کان ہاکہٕ تُل پرٛٮ۪شَر کُکرٕچ اَتھ سیٖٹی لٔگِتھ أنٛدٕرۍ کِنۍ تہٕ پرٛٮ۪شَر کُکرَس چھِ آسان پھَٹنُک خطرٕ۔ ہاکَن یُتھُے ژَمے تہٕ اَتھ دِژ مےٚ کھَلَن تہٕ تَمہِ پَتہٕ تھوٚو مےٚ اَتھ ڈَکنہٕ بنٛد کٔرِتھ، پرٛٮ۪شَر کُکرُک ڈَکنہٕ، تہٕ دِژمَس سیٖٹی زٕ ژور۔ ماشاء اللہ، ماشاء اللہ۔ تیٖتِس کالَس دِژ مےٚ اَتھ سیٖٹی، ییٖتِس کالَس یہِ سٲرٕے رَس ہن ژَمے۔ وٕچھتو تُہۍ، ٹھوٗلہٕ ژامَن تہٕ ہاکھ کیُتھ سٕپیشَل چھُ گوٚمُت۔ اَتھ چھِ یہِ رَس ہن تہِ ژَمیمٕژ تہٕ خۄشٕک خۄشٕک ییٚلہِ کھٮ۪وان چھِ یہِ بَتَس سۭتۍ یہِ ہاکہٕ تُل، اَتھ چھُ بَڑٕ سٕپیشَل مَزٕ یِوان تہٕ ژامنہِ گٔیو أسۍ تہِ۔ اَسہِ تُل اَمہِ نعمتُک لطف تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا، یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمژَن ہُنٛد لطف چھُ تُلناوان۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ آز کشمیٖری کِچنَس لول، تِتھَے کٔنۍ یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ، توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔